السلام علیکم۔ وعلیکم السلام۔ چھُو حظ ٹھیٖک پٲٹھۍ؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ چھُو؟ گرٕ بار چھا حظ خٲر، صحت چھا ٹھیٖک؟ ژٕ کیٛاہ آز تنہا بِہِتھ؟ ہے، مےٚ دوٚپ وۄنۍ بِہِتھٕے اوسُس کمرس منٛز، مےٚ دوٚپ خبر۔ بِہِتھٕے آسان؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ بچہٕ وچہٕ چھا ٹھیٖک؟ پانہٕ چھُکھا ٹھیٖک؟ بس، تُہۍ کتہِ حظ یِژھ کٲلۍ یور؟ خٲر چھا؟ بس کیٛاہ پریشٲنی؟ نہ حظ، کَمِچ پریشٲنی؟ خۄدا پریشٲنی۔ پریشٲنی حال جناب، لُکھ تہِ پریشٲنی حال، أسۍ تہِ پریشٲنی حال۔ کما، کیٛازِ، خٲرٕے چھا؟ نہ حظ، مےٚ اوس باسان، یَتھ چھُ وٕہٕرۍ شیٖن پٮ۪وان۔ مےٚ باسان، یَتھ چھُ ژورِ ریٚتۍ وۄنۍ شیٖن پٮ۪وان۔ اَدٕ حظ، خٲر چھا؟ سکندر صٲب، اَکھ کَتھ وَنَے۔ کُلٮ۪ن حظ چھُ فی ؤری چھُ شیٖن پٮ۪وان۔ کُلٮ۪ن چھُ گژھان چۄکنا چوٗر۔ اَکھ لنٛگ چھُ أکِس اَنٛدَس، بیٛاکھ لنٛگ چھُ بیٚیِس اَنٛدَس۔ لنٛگ چھُنہٕ أکِس اَکھ سٕنٛدۍ واٹھٕے کھٮ۪وان۔ پریشٲنی حال گژھان، اَدٕ کیٛاہ کَرٕ؟ وُہٕرۍ ؤری عیال یوٗتاہ چھُم خانٛدر کھُنٛدر، سُہ چھُم أتھۍ پٮ۪ٹھ۔ کانٛہہ پراپرٹی آسٮ۪م، سۄ چھَم اَمی باغچی چھَم شان۔ ییٚلہِ وۄنۍ تٔتھۍ باغس سوٗر گوٚو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ خٲلی چھُس وُہٕرۍ ؤرِیَس آسان بہٕ نَٹہٕ کَسان۔ کَرٕ کیٛاہ؟ نہ، علاج ہے چھُ اَمیُک۔ حظ، کَتہِ؟ ہے، کیٛاہ چھُکھ ژٕ کَران؟ پٲری وَن تام گاز۔ ژٕ چھُکھ نا نٮ۪بر گوٚمتُے؟ نہ حظ۔ پٲری وَن تام گژھان محمد اقبال زرگر۔ جامع مسجد کٕنان ڈَکھ، پانٛژو۔ پانٛژھ ڈَکھ۔ پانٛژھ ڈَکھ؟ آ، سوٚگ چھُ تہٕ پناہ دار، تِمن چھُنہٕ کانٛہہ پرابلم۔ تِم چھِ یہِ 50 ؤرین سُنٛد، 30 ؤرین سُنٛد لایف ٹایم۔ نہ حظ، یہِ چھُکھا صحیح وَنان؟ ہے، کیٛاہ سا چھُکھ کران؟ اَتھ چھا غلط وَنان؟ اَدٕ تیٚلہِ نے بہٕ دَموکھ تہِ چٮ۪مہٕ نہ حظ۔ نہ حظ، ژےٚ دَمَے دَم کیٛازِ؟ نہ، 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 تیٚلہِ مےٚ چھِ مجبوٗری، نہ حظ، مےٚ چھُ کُلٮ۪ن ژٕ کوٚت گژھکھ؟ بہٕ حظ گژھٕ پٲری وَن، بیٚیہِ کوٚت گژھٕ؟ مےٚ حظ چھُ ناو محمد اقبال، بہٕ چھُس روزان پٲری وَن۔ أسۍ چھِ ژوٗنٛٹھۍ کُلٮ۪ن ہٕنٛدِ خٲطرٕ یِم ڈَکھ کٕنان۔ یہِ چھُ ہر کانٛہہ ڈَکھ ییٚتہِ اَسہِ نِش ایویلیبل۔ 10 فُٹ چھُ، 8 فُٹ چھُ، 7 فُٹ چھُ، 15 فُٹ چھُ، 20 فُٹ چھُ۔ اَتھ چھِ مُختٔلِف ریٹہٕ۔ یہِ چھُ پٮ۪ٹھٕ بَنٲیِتھ تہِ سیوٚد ژوٗنٛٹھۍ کُلۍ خٲطرٕ۔ ژوٗنٛٹھۍ کُل چھُ یَتھ منٛز یِوان، اگر کھُلہٕ بوٚڑ آسہِ لنٛگ، یہِ ہیٚکہِ اِنسان کھوٗلِتھ یِتھ کٔنۍ۔ یہِ کیٛاہ بَنیو یہِ کھُلہٕ۔ یَتھ منٛز یوٗت بوٚڑ لنٛگ آسہِ، تیوٗت بوٚڑ یی یَتھ منٛز لنٛگ۔ یہِ چھُ لایف ٹایم، یہِ چھُنہٕ ؤری پَتہٕ ؤری بدلاوُن حظ کینٛہہ۔ ییٚمِس تہِ بٲیِس یہِ ضروٗرت آسہِ، سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ۔ أسۍ چھِ روزان پٲری وَن۔ محمد اقبال زرگر چھُ مےٚ ناو۔ مین روڈ پٮ۪ٹھ چھُ نیران لِنک روڈ، گاڑِ ہامہ روڈ۔ جامع مسجد نِش چھِ أسۍ بسان۔ ییٚمِس تہِ بٲیِس یہِ ضروٗرت آسہِ، سُہ ہیٚکہِ اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ مزید زانکٲری حٲصِل کرنہٕ خٲطرٕ کٔرِو یِمن فون نمبراتن پٮ۪ٹھ رٲبطہٕ۔ فون نمبرات چھِ 9596576145، 9906566303۔